السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ Welcome back to our Nature Clicks. تو کرتے ہیں اپنا آج کا ولاگ سٹارٹ۔ اَسہِ اوس پٮ۪وان دانَس ژھٔٹہٕ روٗد، تَوَے گوٚو نہٕ واریاہ دۄہ ولاگ بَناونَسٕے۔ وۄنۍ بَنوو اَسہِ دان اَندَر کُن۔ آز چھِ اَسہِ بَناوٕنۍ نٔو اَکھ خاص ریسِپی، یَتھ أسۍ وَنان چھِ تٔہَر۔ اَمہِ خٲطرٕ تھاوو أسۍ دانَس پٮ۪ٹھ دیگ۔ اَتھ زول اَسہِ نار۔ اَمہِ خٲطرٕ لوگ اَسہِ آب۔ وۄنۍ ترٛاوو أسۍ اَتھ دیگہِ منٛز لیٚدرِس 2 چمچہٕ۔ بیٚیہِ کَروس نوٗنہٕ 2 چمچہٕ ایڈ۔ وۄنۍ ترٛاوو اَتھ منٛز أسۍ یہِ چھٔلِتھ توٚمُل۔ تٔہَر گٔے تیار، والو أسۍ یہِ پَتھر تہٕ لاگو أسۍ دانَس پٮ۪ٹھ یہِ کَڑٲے۔ أسۍ چھِ یَپٲرۍ کَران گَنٛڈٕ تہٕ بیٚیہِ کینٛہہ ڈرٛاے فرٛوٗٹ تیار تٔہَرِ خٲطرٕ۔ ترٛاوو أسۍ اَتھ کَڑاے منٛز تیٖل۔ سٲنۍ گَنٛڈٕ چھِ گژھان فرٛاے۔ وۄنۍ کَرو أسۍ یہِ تٔہَر بیٚکِس بانَس منٛز۔ سٲنۍ گَنٛڈٕ گٔے اَصٕل پٲٹھۍ فرٛاے۔ ترٛاوو أسۍ یَتھ یِم تٔہَرِ منٛز۔ پَتہٕ چھِ یہِ تٔہَرِ سۭتۍ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ وۄنۍ ترٛاوو أسۍ یَتھ تٔہَرِ منٛز یِم کینٛہہ ڈرٛاے فرٛوٗٹ، اَکھ چھُ کِشمِش، بیٚیہِ چھِ کاجوٗ تہٕ بیٚیہِ چھِ بادام۔ بیٚیہِ ترٛاووس کھوٗپرٕ۔ وۄنۍ کَرو أسۍ یِم ڈرٛاے فرٛوٗٹ یَتھ تٔہَرِ سۭتۍ مِکٕس تہٕ کھٮ۪مو۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار گژھان۔ کھیٚزیو پنٛنہِ فیملی سۭتۍ۔ دِیِو اِجازت، خُدا حافظ۔